بہرحال، اعوذ باللہ من الشیطان الرجیم۔ اعوذ چھُ علاج واریاہن بٮ۪مارٮ۪ن۔ کیٛاہ چھُ؟ تۄہہِ چھا ذہن ییٚتی؟ دوٚیِم بٮ۪مارِ چھُ علاج، جوانن چھِنہ اکثر تِم بُرٕ خیالات وۄتھان، ستاوان نیگیٹِو، تِم خیال وۄتھان، سونٛچان سُہ بُرٕ بُرَے۔ اکثر جوانن چھِ بسترس منٛز بُرٕ خیال یِوان، یِم بِچٲرۍ چھِ پتہٕ غلطس منٛز تہِ مُبتلا گژھان۔ أڑۍ چھِ کران غلط ویب سایٹ استعمال۔ ییٚتٮ۪ن وَنہٕ بہٕ نُکتہٕ اکھ۔ آز چھُنہٕ اکثر شادی شُدہ یِم خانٛدر کران، بچہٕ چھُنہٕ بنان کینٛہہ، تۄہہِ چھا پَیی؟ اگر 100 نکاح گژھن نا، بچہٕ چھُ 20نٕے، بچے چھِنہٕ۔ وجہ؟ اتھ چھُ واریاہ وجہ بچہٕ نہ زینُک۔ اکھ وجہ چھُ یہِ کہِ اللہ تعالیٰ سٕنٛز آزمٲیش کٲنٛسہِ۔ چھا ٹھیٖک؟ کانٛہہ چھُ عذاب، کانٛہہ چھُ اوور ایج گوٚمُت، ساینس اعتبار چھُ اکھ لِمِٹ، سۄ واتان عمرِ ہٕنٛز، پتہٕ چھُنہٕ بچہٕ زینان کینٛہہ۔ بیٛاکھ وجہ، انہُرۍ پانس منٛز بدکٲری منٛز مُبتلا گوٚمُت، انہُرۍ پانس منٛز چھُ أمۍ اتھُک غلط استعمال کوٚرمُت۔ یِم تِم اللہ تعالیٰ ہن تِم قطرات چھِ قۭمتی کٔرمٕتۍ اَسہِ عطا، یِمن بچہٕ چھُ بنان، أمۍ چھُ سُہ انہُرۍ پانے سورُے خٲرج کوٚرمُت۔ وہاں پانی بچتا ہے، تتہِ چھُ آب۔ أمِس چھُ تیوٗت أنٛدرٕ سُہ سسٹم گوٚمُت کمزور، یتھ منٛز تِم مُقدس قطرات چھِ بنان۔ مُقدس قطرات چھُس اَمہِ موٗجوٗب بنان، بچہٕ چھُنہ بنان۔ قۭمتی قطرات۔ مشیٖنری چھِ تَمہِ حسابٕچ کمزور گژھان، تتھ چھُنہٕ پتہٕ سُہ طاقت روزان تِم قطرات بناونٕکۍ کینٛہہ، یتھ بچہٕ بنہِ ہا۔ تتہِ چھُ صرف آب روزان۔ پگاہ ییٚلہِ أمِس خانٛدر چھِ کران، أمۍ چھُنہ انہُرۍ پانس منٛز جوٲنی ضایع کٔرمٕژ، خانٛدر کٔرِتھ چھُنہٕ بچہٕ آسان کینٛہہ۔ گۄڈٕنیتھ چھُ اللہ تعالیٰ أمِس بچہٕ چھینان۔ بدکٲری چھُ بوٚڑ سبب، بوٚڑ سزا، اولاد چھُ چھینان پروردگار۔ بیٚیہِ تہِ تِم بدکار یِم انہُرۍ پانس بدکٲری کٔرِتھ پتہٕ چھُنہٕ توبہٕ کران، توبہٕ ورٲے آسان۔ بدکٲری گژھِ ہا نہٕ کینٛہہ، غلط فلمہٕ وٕچھِ ہا نہٕ یہِ کینٛہہ، اتھُک غلط استعمال کرِ ہا نہٕ یہِ کینٛہہ، اگر نہٕ أمِس بُرٕ خیالات وۄتھِ ہن، غلط وٕچھِ ہا، أچھ اگر یہِ کنٹرول تھاوِ ہا، خیالات ما وۄتھِ ہن؟ آنکھ گناہوں کی وادی کا دروازہ ہے، جس کی آنکھ قابو میں نہیں، حضرت پیر صٲب ٲسۍ فرماوان، اس کا دل قابو میں نہیں۔ امی چھُس بہٕ جوانن ونان، ژٕ پر چلتے پھرتے بسترس تل تنہٲیی منٛز ییٚلہِ بیہکھ، ژٕ پر کثرت سان یہِ وظیفہٕ، اعوذ باللہ من الشیطان الرجیم۔ تلہ بلاے لگے پَر اَکہِ لَٹہِ۔ ییٚمہِ ساتہٕ خیالات ستاینی، ژٕ پٔرزِ یہِ وظیفہٕ۔ تنہٲیی منٛز پٔرزِ یہِ کثرت سان۔ ییٚمہِ ساتہٕ باسہِ بہٕ گوٚوُس انٹرنیٹس کُن، یِمو چھُ انٹرنیٹ، ییٚلہِ پھسہِ نہٕ اتھ منٛز کانٛہہ انٹرنیٹ، 10 بجہِ چھُ بیٚہوان، صُبحن چھُ 3 بجن۔ یہِ چھُ اینٹر ٹو نیٹ، جال میں داخل ہو جا۔ یہِ چھُ سُہ وڈلد نیٹ، یہِ چھُنہٕ یَلہٕ ترٛاوان۔ اس لیے تَمہِ ساتہٕ تھٲیِکھ ژٕ وِرد، اعوذ باللہ من الشیطان۔ بیٚیہِ کَتھ لَگی ژےٚ اعوذ باللہ من الشیطان الرجیم وظیفہٕ؟ شرارتس۔ کَتھ؟ ییٚلہِ غٲر ضروٗری شرارت چھُنہ اِنسان کران، اَتھ چھُ لَگان اعوذ باللہ من الشیطان۔ شرارت چھا سارنٕے کھسان؟ آز چھُنہٕ برداشت کٲنٛسے ما۔ أڑۍ چھِ ہاوان گرن منٛز ہم ہشتی، أڑۍ چھِ زنٮ۪ن لایان، أڑۍ چھِ شُرٮ۪ن لایان۔ شرارتس چھُ واریاہ علاج دِتمٕتۍ رسول اکرم۔ اکھ علاج چھُ، أمِس شرارت آسہِ کھسان، سُہ آسہِ وضوٗ کران۔ اگر نہٕ وضوٗ سۭتۍ کنٹرول، اگر کھڑا چھُ، تیٚلہِ ترٛایہِ ڈاپھ۔ اگر ڈاپھ ترٛٲوِتھ چھُ، تیٚلہِ وۄتھِ کھڑا یا ترٛایہِ ڈوٚکھ یا پرِ اعوذ باللہ کثرت سان۔ اگر وۄنۍ زیادَے چھُ یہِ کھٲلِتھ، کُنہِ ساتہٕ چھِنہ أڑۍ بیکلَن تہٕ مرد، گرٕ ژاو خاندار، کٔرٕن کھرٛٮ۪کھ شُرٮ۪ن۔ گرٕ واجیٚنۍ دَپان شُرٮ۪ن، تو اوٚبجِیَس کھٔژوٕ شرارت، سُہ چھُنہ بوزان۔ سۄ بیکلَن زیادَے۔ سۄ کیٛاہ بیکلَن؟ تٔمِس باسان گرٕ واجنہِ ووٚن مےٚ، اَمیُک مطلب گوٚو گرٕ واجیٚنۍ تہِ چھِ مےٚ کھوژان۔ سُہ گژھان خۄش، نادان۔ یہِ گژھان خۄش۔ گرٕ واجیٚنۍ چھے کھوژان، ژٕ چھُکھا مرد؟ ییٚمۍ گرٕ واجنہِ آسہِ ترٛوٗر ژونمُت، سُہ چھا مرد کانٛہہ؟ ہیا، ژٕ گژھکھ آسُن فرینڈشِپ منٛز گرٕ واجنہِ سۭتۍ۔ کتھ منٛز؟ ییٚلہِ نہٕ پوٚرتھُے دیٖن۔ ژےٚ چھُے باسان سۄ چھِ مےٚ باندی، بہٕ چھُس تٔمۍ سُنٛد مٲلِک۔ ژےٚ چھُے باسان اوٚن کھرٕ۔ کھر اوٚن تہٕ وَلہٕ سا۔ کرناوان کٲمہ وٲمہ، کھرٛیٚکے تُلان، کھرٛیٚکے بیٚہناوان۔ نادان۔ کاش نہٕ ژےٚ آسٕنۍ زٔنۍ گرس منٛز، پتہٕ چھلہِ ہاکھ پلو، پتہٕ لاگہِ ہاکھ پٲلِش دِتھ بوٗٹھ، پتہٕ کھیٚیہِ ہاکھ بتہٕ۔ یتھ گرس منٛز نہٕ کورِ، تۄہہِ چھُو نا باسان تتہِ چھُ ہوٹل آسان بنیومُت؟ ہاں؟ آز چھُ ہوٹلن تہِ صفٲیی آسان اصل، چھا؟ بلکہِ ریسٹورنٹس منٛز چھِ آسان زبردست صفٲیی۔ تِمن گرن منٛز چھُنہٕ بنان اژنُے ییٚتہِ نہٕ کوٗر آسان۔ اللہ تعالیٰ کٔرِن سارے کوریو سۭتۍ یٲری۔ گرٕ واجنٮ۪ن ہٲبتھ تھاوُن۔ اَمی چھُس بہٕ دَپان، ییٚمِس خاندارَس گرِ کِس زیادٕ آسہِ نا شرارت کھسان، أمِس کَتہِ چھُ کَنَس تَل وَنان، "ہَتو، تٔمِس کھٔژ شرارت، تٔمِس کھٔژ شرارت۔" پَتہٕ پانہٕ ؤنۍ وَنُن، دَپان چھُ، "تھو، أمِس چھِ تیٖژ شرارت کھسان، أسۍ چھِ باتھ روٗمَس منٛز اَژان۔" بَس، یُتھُے سُہ باتھ روٗم آسہِ نہٕ بیکلہِ نہ زیادٕ نیٚبٕرۍ کٔر چُٹھِک، ژھُنُس ہُنٛدُر آب شاورٕ پٮ۪ٹھ نہ، کوٚرُس ہُنٛدرِ آب وضوٗ، سرٛان۔ ییٚلہِ نہٕ کٲنٛسہِ گژھِ شرارت کنٹرول، تٔمِس چھُ پتہٕ لاسٹ علاج سرٛان۔ کیٛاہ؟ یُس دپان، "بہٕ روزٕ ہا با اخلاق نرم مزاج"، تٔمِس چھُ زیٚوِ پٮ۪ٹھ تھاوُن چالوٗ، اعوذ باللہ من الشیطان۔